پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ماجہِ کٔشیٖرِ ہٕنٛز صوٗرت حال وٕچھِتھ سون شٲعر وننس پٮ۪ٹھ مجبوٗر۔ پوٚز وننُک راہ کھوٚت مظلوٗمن، شہر و گامن سجٲیِکھ دار مٔدیو۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوامُک پوٚز مُطالبہٕ کرُن چھُ بھارتن جُرم بنوومُت۔ یہِ چھِنہٕ أزِچ کتھ کینٛہہ، بلکہِ 76 ؤری گٔیہِ کٲشرِس عوامس گٔژھِ بھارتس یہِ مُطالبہٕ کران کہِ اسہِ سۭتۍ گژھِ اقوام متحدہ چٮ۪ن پاس کرِمژن قراردادن تحت حقِ خود ارادیتُک وعدٕ پوٗرٕ سپدُن۔ تہٕ یوٚتامَتھ نہٕ اسہِ سۭتۍ انصاف سپدِ، أسۍ روزو انصاف کہِ حصوٗلہٕ خٲطرٕ جدوجہد کران، مزاحمت کران تہٕ پرٛٮ۪تھ کانٛہہ چیٖز داوس لٲگِتھ۔ امیُک عملی مُظٲہرٕ سپُد تہِ وٕنکیٚنس تہِ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز سنگیٖن صوٗرت حال عالمی برادری دعوت دِوان کہِ تِم کٔرِن کٲشرِس عوامس ڈکھ تہٕ مدد، تاکہِ کٲشُر عوام پرٛایہِ سُہ حق، ییٚمِچ ضمانت اقوام متحدن چھِ دِژمٕژ۔ مگر أسۍ چھِ وٕچھان کہِ بھارتی سامراج سٕنٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز دٔرِندگی، دہشت گردی تہٕ وحشیانہٕ پالیسی چھِ دۄہ کھۄتہٕ دۄہ تیز سپدان۔ فاشسٹ نریندر مودیَن چھُ پٔتمیو پانٛژو ؤریو پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عملاً لاک ڈاوُن جٲری تھوومُت، یَتھ تحت مقبوضہٕ ریاستٕکۍ صحافی ٲسِن، اِنسٲنی حقوٗقن ہٕنٛدۍ کارکُن ٲسِن، پریس میڈیا سۭتۍ تعلق تھاون وٲلۍ لُکھ ٲسِن، تِہنٛدِس پوٚز لیکھنس چھُ ٹھوٚر آمُت کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز پوٚز صوٗرت حال یُس تہِ صحافی یا سوشل میڈیا ایکٹیوسٹ برونٛٹھ کُن انان چھُ، سُہ چھُ جیل یِوان سوزنہٕ۔ اِنسٲنی حقوٗقن کارکُنن سۭتۍ تہِ چھُ یِہوٚے نازیبا سلوک سپدان۔ الغرض یہِ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ ییٚمہِ پزرُک تہٕ حقُک مُطالبہٕ کٲشُر کران چھُ، تتھ پٮ۪ٹھ چھُ کٲشرِس سزا یِوان دِنہٕ۔ کٲشُر چھُ گرفتٲری پتہٕ لاپتہ سپدان، دوران حراست غٲب یِوان کرنہٕ تہٕ فیک انکاونٹر منٛز شہید یِوان کرنہٕ، صرف اَوٕ باپتھ کہِ حق کہِ مُطالبٕچ یہِ آواز یِیہِ دباونہٕ۔ مگر کٲشرِ ہُنٛد عزم چھُ، أسۍ تھاوو توٚتامَتھ یہِ مزاحمت تہٕ جدوجہد جٲری، یوٚتامَتھ أسۍ پننہِ آزٲدی ہُنٛد حق پرٛاوو۔ بھارت ہیٚکہِ نہٕ غٲر اِنسٲنی پالیسیو سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس اَتھ حقس وُرُن کٔرِتھ کینٛہہ۔ أسۍ روزو پننیو قۄربٲنیو تہٕ جدوجہد سۭتۍ دُنیاہَس وَنان کہِ یوٚتامَتھ نہٕ کٔشیٖرِ ہُنٛد مسلہٕ کٲشرِ عوامچہِ مرضی سۭتۍ أنٛزراونہٕ یِیہِ، توٚتامَتھ نہ ہیٚکہِ یَتھ خطس منٛز امن قٲیِم سپدِتھ، نہ گژھن پاک بھارتُک تعلقات بہتر تہٕ نہ ہیٚکہِ یہِ خطہٕ ترقی تہٕ بجٲیی لٔبِتھ۔ عالمی برادری چھِ دہہِ نشے مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس سنگیٖن صوٗرت حالٕچ نوٹس نِتھ کٲشرِس عوامس سۭتۍ انصاف کرُن تہٕ کٲشرِس سُہ حق دیُن، ییٚمِچ عالمی سطرس پٮ۪ٹھ ضمانت چھِ دِنہٕ آمٕژ۔